بسم اللہ الرحمن الرحیم۔ Dear students of class 8th as well as class 10th, آج جو ہمارا ٹاپک ہے، ایک امپورٹنٹ ٹاپک بھی ہے اور ایک آسان سا ٹاپک بھی ہے جغرافیہ کا، جو کہ دونوں کلاسز کے لیے انشاءاللہ اچھا ثابت رہے گا اور ایگزام میں بھی یہ چیزیں آتی ہیں۔ 2 نمبر کا کوسچن آپ سے پوچھا جائے گا اور سوال ہے، factors influencing the location of an industry۔ یعنی کٲشِر پٲٹھۍ سمجھاو بہٕ بڑٕ سادٕ الفاظن منٛز کہِ ییٚتہِ أسۍ اکھ انڈسٹری یژھو ترٛاوٕنۍ، اَسہِ کٕمَن کٕمَن چیٖزَن ہُنٛد چھُ خیال تھاوُن، یعنی أکِس انڈسٹری خٲطرٕ کیٛاہ کیٛاہ چیٖز چھُ ضروٗری تہٕ کیٛاہ کیٛاہ چیٖز چھِ لٲزمی۔ یِتھ کٔنۍ أسۍ وٕچھان چھِ کہِ أکِس انڈسٹری منٛز چھِ پروڈکٹ تیار گژھان، چیٖز تیار گژھان۔ اور یہ جو انڈسٹری کو سٹارٹ کرنے کے لیے، یُس انڈسٹری ترٛاونہٕ خٲطرٕ، انڈسٹری سٹارٹ کرنہٕ خٲطرٕ کیٛاہ چھُ اَسہِ، کٕمَن کٕمَن چیٖزَن ہُنٛد چھُ اَسہِ ضروٗرت؟ سب سے پہلے اگر ہم دیکھیں گے، سب سے پہلے را مٹیریل آتا ہے۔ را مٹیریل جو ہے، را مٹیریل، سمپل الفاظ میں آپ کو بتاؤں کہ کوئی بھی پروڈکٹ سٹارٹ کرنے کے لیے، کوئی بھی پروڈکٹ تیار کرنے کے لیے ہمیں را مٹیریل کا ہونا بہت ضروری ہے۔ یعنی یُس تہِ أسۍ پروڈکٹ وٕچھان چھِ، پروڈکٹ چھِ اَسہِ آسان برونٛہہ کَنہِ، یہِ پروڈکٹ چھُ آسان کُنہِ را مٹیریلس بنیومُت۔ سے فار ایگزامپل، بہٕ دِمہٕ لۄکٕٹ ایگزامپل۔ اَسہِ چھِ بِسکِٹ، أسۍ چھِ بِسکِٹ کھٮ۪وان۔ یہِ بِسکِٹ چھُ اکھ پروڈکٹ اکھ، لیکن یہِ بِسکِٹ چھُ بَنان کُنہِ چیٖزَس، کُنہِ را مٹیریل، مثال کے طور اوٹ چھُ اَتھ آسان، کھنٛڈ چھُ اَتھ آسان، گٮ۪و وغیرہ۔ یہِ چھُ اَمیُک را مٹیریل۔ یعنی یا اگر پَتہٕ چھُ آسان کینٛہہ، اکھ را مٹیریل، یُس مین را مٹیریل آسان چھُ، بیٚیہِ گٔے أسۍ کینٛہہ سپورٹنگ آیٹمز۔ یِتھ کٔنۍ بہٕ وَنہٕ، بِسکِٹس یُس مین را مٹیریل چھُ، that is, سُہ چھُ اوٹ۔ اور یِم اَتھ باقی، تِم چھِ سپورٹنگ، مثال کھنٛڈ، گٮ۪و چھِ، تِم چھِ سپورٹنگ مٹیریلز۔ لیکن مین یُس چھُ، سُہ چھُ اوٹ۔ گویا کہِ ییٚلہِ تہِ اَسہِ اکھ انڈسٹری شروٗع کَرٕنۍ آسہِ، اَسہِ چھُ گۄڈٕنیتھٕے وٕچھُن، کیٛاہ اَسہِ چھا اَتھ را مٹیریل، اَمیُک را مٹیریل چھا اَسہِ ییٚتہِ ایویلیبل؟ سے فار ایگزامپل، أسۍ زَن دَپو، أسۍ ہسا ترٛاوو ییٚتہِ، أسۍ ترٛاوو جوٗس فیکٹری۔ جوٗس فیکٹری خٲطرٕ یُس main raw material, that is fruit۔ اَسہِ چھُ وٕچھُن کہِ اَسہِ چھا فروٗٹ ایویلیبل۔ اگر أسۍ جوٗس فیکٹری ترٛاوو، اَسہِ چھا جوٗسَس خٲطرٕ یُس را مٹیریل چھُ، سُہ چھا اَسہِ ایویلیبل؟ گویا کہ را مٹیریل جو ہے، اس کا ہونا بہت ضروری ہے۔ را مٹیریل فیکٹری خٲطرٕ را مٹیریل اہم، کیٛازِ ییٚلہِ یہِ را مٹیریل آسہِ، تیٚلی بَنہِ پروڈکٹ، ادروایز چھُنہٕ فیکٹری ترٛاونُک کانٛہہ مطلبٕے کینٛہہ۔ فیکٹری کے لیے را مٹیریل ہوگا، تبھی کوئی پروڈکٹ بنے گا۔ تہٕ اوس سمجھس منٛز را مٹیریل مطلب چھُس یِہوٚے کہِ سُہ آیٹم، یَتھ آیٹمس کانٛہہ پروڈکٹ بَنہِ، یُس تہِ کانٛہہ پروڈکٹ اَسہِ بَناوُن آسہِ، تَمہِ خٲطرٕ گژھِ تَمیُک را مٹیریل ایویلیبل آسُن۔ یِتھ کٔنۍ بہٕ وَنہٕ مِثال، اَسہِ زَن چھِ پَلو فیکٹری بَناوٕنۍ، پَلو انڈسٹری ترٛاوٕنۍ۔ اَمہِ خٲطرٕ چھُ اَسہِ وٕچھُن کہِ اَسہِ چھا، اگر پَلو انڈسٹری ترٛاوو، ٹیکسٹائل انڈسٹری ترٛاوو، یہِ پَلو بَناونہٕ خٲطرٕ یُس اَسہِ را مٹیریل ضروٗرت چھِ، کیا وہ ہمارے یہاں اویلیبل ہے؟ سے فار، أسۍ زَن دَپو، أسۍ ترٛاوو ییٚتہِ یِہوٚے ٹیکسٹائل انڈسٹری۔ اَسہِ چھُ وٕچھُن کہِ اَسہِ چھا کاٹن ییٚتہِ میلان، اَسہِ چھا کاٹن ییٚتہِ ایویلیبل، تیٚلے ہٮ۪کو أسۍ ترٛٲیِتھ۔ یہِ چھُ بہتریٖن چیٖز اَمہِ خٲطرٕ وٕچھُن کہِ اگر اَسہِ ٹیکسٹائل انڈسٹری ترٛاوٕنۍ چھِ، اَسہِ چھُ وٕچھُن کہِ اَسہِ چھا کاٹن چھا ییٚتہِ اَسہِ، کاٹن فایبر چھا میلان اَسہِ ییٚتہِ، کاٹن چھا بَنان ییٚتہِ اَسہِ، کاٹن فصل چھا نیران اَسہِ ییٚتہِ، تیٚلے ہٮ۪کو أسۍ یہِ سٹیپ تُلِتھ، تیٚلے ہٮ۪کو أسۍ یہِ انڈسٹری اَتھ مُتعلِق سوٗنٛچِتھ۔ گوٚو انڈسٹری کے لیے را مٹیریل کا ہونا سب سے بہت امپورٹنٹ چیز ہے۔ اور باقی جتنے بھی چیزیں، وہ سبھی چیز۔ اور دوسری بات، لینڈ۔ اب لینڈ جو ہے، لینڈ کا ہونا بھی بہت ضروری ہے، کیونکہ لینڈ پر ہی ہم انڈسٹری کو قائم کر سکتے ہیں۔ زٔمیٖن گژھِ تِم ایویلیبل آسُن، زٔمیٖن ییٚتٮ۪تھ أسۍ، کھُلہٕ زٔمیٖن ییٚتٮ۪تھ أسۍ یہِ فیکٹری لگاوو، ییٚتٮ۪تھ أسۍ انڈسٹری قٲیِم کرو، اس کے لیے لینڈ کا ہونا بہت ضروری ہے۔ اور اسی طریقے سے کیپٹل، کیپٹل مطلب گوٚو پونٛسہٕ۔ یہ جو پیسہ ہے، پیسہ بھی ہمارے لیے بہت ضروری ہے، کیونکہ پیسوں کا ہونا اس لیے ضروری ہے کیونکہ پونٛسہٕ یُس چھُ، سُہ چھُ آسُن سٮ۪ٹھاہ ضروٗری۔ وجہ چھُ یہِ کہِ پونٛسہٕ سۭتی ہٮ۪کو أسۍ کٔرِتھ کٲم، پونٛسہٕ سۭتی ہٮ۪کو أسۍ یِم أسۍ مِشیٖنٔری چھِ، چوٗنٛکہِ اِنڈسٹری خٲطرٕ چھُ ضروٗری مِشیٖنٔری تہِ، یَتھ منٛز أسۍ یہِ، ییٚمہِ سۭتۍ أسۍ یِم پرٛوڈَکٹ تیار کَران چھِ، کانٛہہ مِشیٖن چھِ، کانٛہہ فیکٹری چھِ، یعنی اَتھ منٛز چھِ ضروٗری مِشیٖنٔری آسان۔ یہِ مِشیٖنٔری ہٮ۪کو أسۍ ہٮ۪تھ، ییٚلہِ اَسہِ پونٛسہٕ آسہِ، کیپٹل میٖنٕز پیسہ۔ اور یہِ را مٹیٖریل ہٮ۪کو أسۍ ہٮ۪تھ تیٚلہِ ییٚلہِ اَسہِ پونٛسہٕ آسہِ۔ یہِ اِنڈسٹری ہٮ۪کو أسۍ قٲیِم کٔرِتھ، اَتھ ہٮ۪کو بِلڈِنٛگ کَنسٹرٛکشَن کٔرِتھ تیٚلی، ییٚلہِ اَسہِ پونٛسہٕ ایویلیبل آسَن۔ گوٚو کہ کیپٹل کا ہونا بھی بہت ضروری ہے، پیسوں کا ہونا بھی بہت ضروری ہے۔ تہٕ یہِ، اور یِتھَے کٔنۍ چھِ اَسہِ بیٛاکھ اَہَم چیٖز، تِم بیٛاکھ فیکٹر، that is labour. لیبر کا ہونا بھی ہمارے لیے بہت ضروری ہے۔ لیبر آسُن تہِ چھُ، لیبر مطلب چھُنہٕ ییٚتہِ صرف تہٕ عام مٔزوٗرٕے یوت کینٛہہ، بلکہِ اَسہِ یُس فیکٹری سٹارٹ کَرٕنۍ چھِ، اس میں جو ہمیں مشینیں لگانی ہیں، یِم مشیٖن خٲطرٕ چلاوَن وٲلۍ گژھن نفر آسٕنۍ، لیبر آسٕنۍ۔ یُس یہِ مشیٖن چلاوَن وول نفر آسہِ، یُس یہِ زانان آسہِ، زانَن وٲلۍ نفر، سکلڈ پٔرسن، یِم سٲری گژھن اَسہِ ایویلیبل آسٕنۍ، تیٚلی اسی کے بعد ہم سوچ سکتے ہیں کہ ہم کوئی فیکٹری یا کوئی انڈسٹری قائم کر سکتے ہیں یا انسٹال کر سکتے ہیں۔ گویا کہ لیبر کا ہونا بھی بہت ضروری ہے۔ تہٕ یِتھَے کٔنۍ چھِ اَسہِ یِتھ کٲٹھۍ یِم سٲری چیٖز اَسہِ آسان، یِتھَے کٔنۍ گژھِ اَسہِ پاور سپلاے آسٕنۍ۔ أسۍ ہٮ۪کو نہٕ تِژھ جایہِ فیکٹری لگٲیِتھ کہِ یورٕ ییٚتہِ نہٕ بجلی آسہِ کینٛہہ، ییٚتہِ نہٕ پاورٕے آسہِ کینٛہہ۔ چونکہ ہر کوئی انڈسٹری، ہر کوئی فیکٹری، ہر کوئی مشین پاور سپلائی پر چلتی ہے۔ پاور کا ہونا بھی بہت ضروری ہے، الیکٹریسٹی کا ہونا بھی ضروری ہے، پانی کا ہونا بھی بہت ضروری ہے، چونکہ آب تہِ چھُ واریاہ زیادٕ اہم چیٖز أکِس فیکٹری خٲطرٕ۔ پانی کا ہونا بھی بہت ضروری ہے۔ اور اسی طریقے جب سبھی یہ ساری چیزیں ہوں گی، تبھی ہم فیکٹری قائم کر سکتے۔ اور اس کے ساتھ ساتھ ہمیں یہ بھی دیکھنا ہے کہ بھائی، اگر ہم فیکٹری لگائے ہیں، کیا ہمارے پاس مارکیٹ اویلیبل ہے؟ اَسہِ چھا مارکیٹ اَمہِ خٲطرٕ اویلیبل؟ اَسہِ چھا مارکیٹ اویلیبل؟ ییٚلہِ اَسہِ مارکیٹ اویلیبل چھُ، تیٚلہِ ہٮ۪کو أسۍ اس فیکٹری کا تبھی ہم سوچ سکتے ہیں۔ چونکہ أسۍ زَن لگاوو تِژھ جایہِ فیکٹری، انڈسٹری کرو تَتھ جایہِ، دَپو أسۍ لگاوو ییٚتہِ بٕتھِ مارکیٹے آسہِ کینٛہہ یا دوٗر، بہت دوٗر ہوگا، تو تب یہ بھی ایک پرابلمٹک پھر بن جائے گی ہم ایک انڈسٹری کے لیے، چونکہ انڈسٹری یُس پروڈکٹ تیار گژھِ، یُس چیٖز اَتہِ آیٹم اَسہِ تیار گژھِ، سُہ گژھِ مارکیٹَس منٛز، تَتھ گژھِ مارکیٹ آسُن بٕتھِ، تَتھ گژھِ ڈِمانڈ آسٕنۍ بٕتھِ۔ چونکہ أسۍ ہٮ۪کو نہٕ سُہ کانٛہہ پروڈکٹ تیار کٔرِتھ کینٛہہ یَتھ نہٕ ڈِمانڈ آسہِ کینٛہہ یا یُس آوُٹ ڈیٹڈ آسہِ۔ گویا کہ کوئی بھی فیکٹری یا کوئی بھی پروڈکٹ تیار کرنے کے لیے ہمیں یہ بھی دیکھنا ہے کیا اس کا مارکیٹ ہے اس وقت، یا اَتھ چھا مارکیٹ ہورٕ۔ اور یِتھَے کٔنۍ مارکیٹَس تام واتناونہٕ خٲطرٕ گژھِ ٹرانسپورٹ آسُن، چونکہ ٹرانسپورٹ کا ہونا بھی، روڈز کا ہونا بھی، گاڑیوں کا ہونا بھی، ہم اس جگہ پر، أسۍ ہٮ۪کو نہٕ تَتھ جایہِ انڈسٹری قٲیِم کٔرِتھ کینٛہہ یَتھ جایہِ نہٕ گٲڑی واتان آسہِ، یا جو دور دراز کوئی علاقہ ہوگا، جہاں پر گاڑی کا انتظام ہی نہیں ہوگا، چونکہ یہِ پروڈکٹ چھُ واتناوُن مارکیٹَس تام، اور مارکیٹَس تام واتنایہِ اَتھ صرف ٹرانسپورٹ، صرف واتنایہِ اَتھ گٲڑی توٚتام۔ یہ سبھی چیزیں جب ہوں گی، تبھی ہم ایک انڈسٹری کے بارے میں سوچ سکتے ہیں۔ تیٚلہِ ہٮ۪کو أسۍ اَکھ انڈسٹری، اَتھ بارَس منٛز ہٮ۪کو أسۍ تیٚلی سوٗنٛچِتھ۔ گویا کہ یہ سبھی جو چیزیں ہیں، یہ سبھی جو فیکٹرز ہیں، that are essential for the location of an industry۔ یعنی کانٛہہ تہِ انڈسٹری قٲیِم کرنہٕ خٲطرٕ گژھِ اَسہِ گۄڈٕنٮ۪تھ یِمَن تمامَن چیٖزَن، یِم تمام چیٖز ایویلیبل آسٕنۍ، یِم ییٚتٮ۪تھ تۄہہِ برٛونٛہہ کَنہِ ؤنۍ، ییٚتہِ یہِ لیٚکھِتھ تہِ چھِ، یِم سٲری چیٖز گژھن اَسہِ ایویلیبل آسٕنۍ، تیٚلہِ ہٮ۪کو أسۍ یہِ اَتھ مُتعلِق، اَتھ فیکٹری مُتعلِق سوٗنٛچِتھ، أسۍ ہٮ۪کو یہِ ترٛٲیِتھ۔ چونکہ اگر ہم دیکھیں گے کہ انڈسٹریل سسٹم ہمارا کیا ہے، انڈسٹریل سسٹم سمپل ہے۔ یُس اَسہِ انڈسٹری آسان چھُ، یُس اَسہِ فیکٹری آسان چھِ، اَتھ چھِ أسۍ گۄڈٕ یورٕ کینٛہہ اِنپُٹ دِوان۔ اِنپُٹ مطلب گوٚو، اَتھ چھِ أسۍ یورٕ کانٛہہ چیٖز دِوان۔ اور اس کے بعد اس پر پروسیس ہوتی ہے، پتہٕ چھِ اَتھ اَکھ پروسیس گژھان، اَکھ عمل گژھان، اس کے بعد آوُٹ پُٹ آ جاتا ہے۔ سمپل الفاظن منٛز چھُ یہِ بڑٕ سہل سمجھُن کہِ سے فار أسۍ نِمو یِہوٚے ٹیکسٹایل انڈسٹری، یِہوٚے کپڑٕ فیکٹری۔ کپڑٕ فیکٹری خٲطرٕ گژھِ اَسہِ گۄڈٕ آسُن اِنپُٹ یورٕ۔ اَتھ چھُ اَسہِ گۄڈٕ یِہوٚے را مٹیٖریل دیُن، اَتھ چھُ اَسہِ یورٕ کاٹن فایبر دیُن، اَتھ چھُ اَسہِ لیبر دِنۍ، اَتھ چھُ اَسہِ باقی چیٖز، یِم سٲری چیٖز دِنۍ۔ اور اس کے بعد اس پر ایک پروسیس ہوتی ہے، پتہٕ چھِ یہِ مِشیٖن منٛز اَتھ پروسیس گژھان۔ پروسیس کیٛاہ چھُ گژھان؟ اَتھ چھُ ویٖوِنٛگ گژھان، یہِ چھُ یِوان ووننہٕ، یہِ چھُ یِوان تیار کرنہٕ، اَتھ چھُ یِوان روغن، اَتھ چھُ یِوان رنٛگ کرنہٕ، یہِ چھُ یِوان کمپلیٖٹ، یہِ چھُ یِوان تیار کرنہٕ مِشیٖنہِ منٛز وغیرہ، سورُے تیار گٔژھِتھ، اس کے بعد ایک آؤٹ پٹ کی شکل میں ہمیں پروڈکٹ ملتا ہے۔ پتہٕ چھِ اَسہِ میلان اَکھ آؤٹ پٹ، گوٚو جو فنشڈ، جو کمپلیٹ ریڈی پروڈکٹ، مارکیٹ کے لیے جو ریڈی پروڈکٹ ہمارے سامنے آ جائے گا، تہٕ سُہ گوٚو اَسہِ آؤٹ پٹ۔ یعنی اِن پُٹ گوٚو أسۍ یورٕ دِمو، پرٛاسٮ۪س گٔے یُس اَتھ پٮ۪ٹھ عمل گژھِ، تیار گژھنہٕ خٲطرٕ یُس یہِ پرٛوڈَکٹ تیار گژھنہٕ خٲطرٕ یُس پرٛاسٮ۪س گژھِ، اور آوُٹ پُٹ گوٚو سِمپلی یُس اَسہِ چیٖز اورٕ نیرِ، پرٛوڈَکٹ، کَمپٕلیٖٹ فِنِشڈ پرٛوڈَکٹ یُس اَسہِ اورٕ اَمہِ منٛز نیرِ، that is out پُٹ۔ گوٚو یہ سبھی چیزیں ایک انڈسٹریل سسٹم میں آتی ہیں۔ Thank you very much. Have a nice and wonderful.